الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ Class 7، subject Kashmiri, date 30/9/2020، topic ناوُتۍ چھِ ژور قٕسم۔ کیونکہ تۄہہِ چھُو ناوُت پوٚرمُت اوترٕ، لہذا اَمیُک تھٲیزیو تُہۍ پوٗرٕ خیال۔ ژور قٕسم کٕم چھِ؟ فٔسٹ چھُ، گۄڈٕنیُک قٕسم چھُ عام ناوُت، خاص ناوُت، جمٲژ ناوُت، عکٲسی ناوُت۔ عام ناوُت کرو وضاحت کہِ کیٛاہ گوٚو۔ عام ناوُت گوٚو سُہ ناو یُس اِنسانَن، جاناوارَن، جانوَرَن ہٕنٛدِ خٲطرٕ عام پٲٹھۍ استعمال کرنہٕ یی۔ عام، سُہ گوٚو عام ناوُت۔ مثلاً، لٔڑکہٕ، کِتاب، قلم، شہر، گام، بیترِ۔ بیترِ گوٚو بیٚیہِ تہِ چھُ یَتھ سۭتۍ۔ خاص ناوُت، نمبر 2، خاص ناوُت گوٚو سُہ ناو یُس خاص نفر، جاے یا چیٖز خٲطرٕ استعمال کرنہٕ یی، تَتھ چھِ وَنان خاص ناوُت۔ مثلاً، رشیٖد، پہلگام۔ سمجھ چھُوا یِوان گوٚبرو؟ وارٕ تھٲیزیو خیال۔ جمٲژ ناو گوٚو ترٛیٚیِم، سُہ ناو یُس وٲحِد آسہِ، مگر معنی نیرٮ۪س جمع۔ وارٕ سمجھ چھُوا یِوان؟ یُس وٲحِد آسہِ، مگر معنی نیرٮ۪س جمع، سُہ گوٚو جمٲژ ناو۔ مثلاً، کھیوٚل درٛاس ییٚتہِ جمعُک ناو، یعنی کھِلِس منٛز چھُ چاروٲے 100 آسان۔ فوج، فوج چھُو تۄہہِ پتہ، یہِ کۭژاہ بلاے چھِ۔ جب، کٹھ، کٲشِر مطلب کٹھ۔ کٹھ گوٚو وٲحِد، جب گوٚو جمع۔ یعنی جب تہِ گوٚو بوٚڑ بارٕ فورس اکھ، مطلب کچن ہُنٛد، تیٖرن ہُنٛد، بیترِ، بیترِ کیٛاہ۔ نمبر 4، عکٲسی ناو۔ عکٲسی ناو گوٚو سُہ ناو، وارٕ تھٲیزیو خیال۔ یِم ناو کُن خاص معیارٕچ یا عملہِ ہٕنٛز باوَتھ کران، تِمن چھِ عکٲسی ناو وَنان۔ سُہ کیٛاہ مسلہٕ گوٚو؟ مثلاً، چالٲکی گٔے یِہوٚے عکٲسی، کٲنٛسہِ ہٕنٛز عکٲسی ظٲہِر کرٕنۍ۔ ایٖماندٲری گٔے کٲنٛسہِ ہٕنٛز عکٲسی، دیانتدٲری ظٲہِر کرٕنۍ۔ لول، یارٕز، بیترِ، یہِ کیٛاہ سا گوٚو سیونتھ خٲطرٕ، اللہ تعالیٰ تھٲیِن۔